نمسکار تھی وچان یہ شو یت ناو کس بنہ کشر کرورپت بہت تہد میزبان رئیس محی الدین تہ سارے وچ ون جی بیک لٹہ خوش آمدید کران ناظرین ثپر ون خوشی ہند ماحول عید ہند ماحول ثپر پریت کا انسان پن زندگی خوشحال یسان بناو مگر امہ خاطر انسانس وقت ست ست پانس مز تبدیلی ان ضروری یوت یوت نی بلکہ نوس زمانس ست ست قدم تلن تو قدم تراؤن یہ جذبہ کوشش تو کشمکش انسان سن زندگی زو بخشان تو یتھ جذبہ کوشش تو کشمکش نظر گھان سنس یت شوس مز یت ناو کس بنہ کشر کروڑ پت تہ سارے چتس زہ سی گیم برو پکن خاطر راتک رول اوور کھلاڑی ان ناو بشرا سرور وچ ونج کرتو استقبال بولتو تھینک یو سو مچ شکریہ راتس آیا تھی نندر اصل بالکل کتیا پوسہ تھی زینمت یاد چھا شاید نا تھی برابر زینمت شیت ساس رات سی مز گھن کن یمن چھ آز کھالون اس یم بناو زیادہ کھوتہ زیادہ پونس گندہ خطر تیار بالکل سر لیٹس پلے کس بنہ کشر کروڑپت ناظرین مے سی ونکس ہاٹ سیٹ پہ بشرا سرور جی بہت یم زن یہ گیم برو کن آج پکناون پیش کن ٹیچر گنڈ عدل کوٹ بانیحال روزان رات گیم مز تھی زینمت شیت ساس روپیہ آز پکناو اس گیم برو اخ لچھ شیٹ ساس روپیہ چھ سوال اس تھی ونی کمپیوٹر سکرینس پہ یی تمہ پہ تر لچھ وہ ساس تمہ پہ روزن سوال پانچ پہ واتو اکس کروڑ روپیس تام گند خطر چھو تیار بالکل پرسا بدل سوال کروڑ روپیے سوال نمبر نو اخ لچھ شیٹھ ساس روپیہ باپت بشرا جی تہندس کمپیوٹر سکرینس پہ یمو مز کس ناو جموں کشمیر کن ترین سابق وزیر اعلی ہندین ناون مز مشترکہ وچ آف دیز نیمز از کامن ٹو دا نیمز آف تھری فارمر چیف منسٹرس آف جموں اینڈ کشمیر آپشنس اے مفتی بی فاروق سی غلام ڈی شیخ ترے سابق وزیر اعلی آئیڈیا کیا سی او ڈی میں کیا باسان ترہ سیکنڈ دل کیا ون غلام غلام لائف لائن لائف لائن اوکے ٹک ٹک بیگم بشرا جی سے دماغ بگر پن آخری لائف لائن یم سوال باپت استعمال فون ا فرینڈ یت سوالس پہ کرتو لوگو فون ا فرینڈ اس ہتو تم تر دوس یمو مز اخ نفر ہکون سرت یم سیت بشرا جی کتھ ہکن کرت بشارت شمیم یم زن کلگام چھ روزان ڈاکٹر جنید خان بانی حال بسان فیصل وانی بانی حال بسان یمو ترو مز کس تہ باسان یس زن ام سوال جواب ہک دیت بشارت
شمیم بشارت شمیم بشارت صاحب کیا چھ کران سر یم اس میں بیچ میٹ یونیورسٹی ور یم چھ کشمیر یونیورسٹی مزی پرناون پرناون ڈائریکٹر آف ڈسٹنس ایجوکیشن یمنا سے پائے ہم سوال کر رہا شاید بیسٹ اف لک اس کر امید یہ کہ یم دین ہم سوال کا جواب کمبیر جی بشارت شمیم یم سن کولگام چھ بسا یمن لگے تو فون السلام علیکم بشارت صاحب ہیلو السلام علیکم بشارت صاحب بہٕ چھُس رئیس محی الدین کُس بانی کٲشُر کَرور پٔتۍ پٮ۪ٹھ تُہۍ چھِو جِناب ٹھیٖک تُہۍ چھِو حظ ٹھیٖک بشارت صٲب آ اَصٕل پٲٹھۍ ٹھیٖک پٲٹھۍ تُہٕنٛز کلاس میٹ تُہٕنٛز کلیٖگ بُشرا جی یِم چھِ مےٚ سۭتۍ وٕنکیٚس ہاٹ سیٖٹ پٮ۪ٹھ گِنٛدان 60,000 رۄپیہِ یِمو زیٖنمٕتۍ 160,000 رۄپیہِ باپتھ پرٛژھ مےٚ یِمن سوال دَپان بشارت صٲب دِی اَمیُک جواب تُہۍ ہیٚکِو پانہٕ تہِ مُبارک کٔرِتھ شُکریہ شُکریہ بشارت اس لیے دوٚیِم آواز آسہِ اَمہِ پتہٕ بُشرا جی یِن مگر صرف آسن تۄہہِ 30 سیکنڈ سوال بوزنس تہٕ آپشن بوزنس روٗزتو تیار دوٚیِم آواز بُشرا جی وِچ آف دیٖز نیمز اِز کامن ٹُو دَ نیمز آف 3 فارمر چیف منسٹٲرٕس آف جموں اینڈ کشمیٖر مُفتی فاروق غلام شیخ وِچ آف دیٖز نیمز اِز کامن ٹُو دَ نیمز آف 3 فارمر چیف منسٹٲرٕس آف جموں اینڈ کشمیٖر مُفتی فاروق غلام شیخ غلام وِچ آف دیٖز نیمز اِز کامن ٹُو دَ نیمز آف 3 فارمر چیف منسٹٲرٕس آف جموں اینڈ کشمیٖر مُفتی فاروق تُرٛواہ سیکنڈ 10 سیکنڈ یوٗ ہیو ٹُو ٹیک اے کال 10 سیکنڈ 9 سیکنڈ 8 سیکنڈ آی کُوِٹ اوکے کمپیوٗٹر جی شی وانٹس ٹُو کُوِٹ بہت کنفیوژن ہو گیا کیونکہ غلام نبی آزاد جی ایم صادق شیخ تو تین تھے شیخ محمد عبداللہ شیخ فاروق عبداللہ وہ نہیں لکھتے ہیں تو سب آسان غلام پرسو کمپیوٹر جی ایس کمیرو جی آپشن سی غلام اتھ پٮ۪ٹھ ترٛٲیتو مۄہر یہِ ؤنۍتو یہِ اوسا صحیح کِنہٕ غلط دِس واز دَ رایٹ آنسر میں رِسک نہیں لینا چاہتی تھی مگر لایف لاین آسہِ رَشوے ختم غلام محمد صادق غلام محمد شاہ مجھے شاہ کا نہیں یاد جی غلام نبی آزاد ہاں دو کا مجھے اتنا ہی تھا But you played very well. Sheet Sastropi, congratulations. Bay Aglaidi. Shukriya Tuhund, you are Yenababad. Mishpada Yirakam Chu, Hana Kaam Pahan. Magar Tocha Basan ki Sheet Sastropi, you stay Demagas Moschu, Yeti Tui Pons Lagi, Time City Kaka Kaam Nidhi. Ji, sir. Sir, because Thoda Milak direction hi starting up Mile. My Gaspat Baki, inshallah, arrange. Sheet Sastropi, Zinimo. یہِ چھُ سُہ پونٛسہٕ یَتھ تۄہہِ وۄنۍ پانہٕ تہِ پنٛنہِ چَندٕ منٛز تھوڑا بہت مَدد چھُ کَرُن تاکہِ یُس یِہُنٛد خاب چھُ سُہ گژھِ پوٗرٕ بِلکُل سَر چلو یوٚتانٮ۪تھ وٲژ اَتھ مقامَس تانٮ۪تھ تۄہہِ سۭتۍ مُلاقات گژھُن یہِ تہِ چھُ واریاہ یہِ تہِ چھِ واریاہ بٔڑ کَتھ کہِ یِم چھِ یَتھ ہاٹ سیٖٹ پٮ۪ٹھ تھینک یوٗ سو مَچ شُکریہ یور یِنہٕ باپتھ تھینک یوٗ سو مَچ یور یِنہٕ باپتھ تُہُنٛد سٮ۪ٹھاہ سٮ۪ٹھاہ شُکریہ تھینک یوٗ سو مَچ مےٚ تانۍ اگر آسہِ ہے پَزی بہٕ زینناوہا کَرور پرٛٮ۪تھ کانٛہہ نَفر مگر چھُم نہٕ پانَس تانۍ اَتہِ چھِ ترٛے لایف لاینہٕ آسان ترٛےٚ لایف لاینہٕ گٔے ختم تَمہِ پَتہٕ چھُ رَس کھنٛڈ سورا ٹُوِسٹ یِوان اَتھ گیمہِ منٛز گیم پَکناوو برونٛہہ کیٛازِ گیمہِ ہُنٛد دستوٗر چھُ یِہوٚے دَ شو مَسٹ گو آن گیم روزِ یِتھَے کٔنۍ برونٛہہ کُن پَکان مےٚ سۭتۍ چھِ وٕنکٮ۪س اَکہِ اَنٛدٕ 5 تہٕ بیٚیہِ اَنٛدٕ 2 نَفر دَہو منٛز روٗدۍ ٹوٹَل وۄنۍ 7 نَفر مگر حقیٖقت چھِ سارنٕے یی پَتہ زِ اَکھ نَفر آسہِ سُہ یِمو 7 نَفرو منٛز یُس یَتھ ہاٹ سیٖٹ تانۍ واتہِ سُہ کُس نَفر آسہِ أکیٛاہ وٕنی وَنو کَن تھٲیتو مےٚ کُن نظر تھٲیتو پَنٕنٮ۪ن کَمپیوٗٹر سِکریٖنَن پٮ۪ٹھ تۄہہِ سارنٕے باپتھ فاسٹٮ۪سٹ فِنٛگَر فٔسٹُک سوال تُہٕنٛدٮ۪ن کَمپیوٗٹر سِکریٖنَن پٮ۪ٹھ شُمٲلی طرفہٕ پٮ۪ٹھٕ شروٗع کٔرِتھ دیٖو یِمَن جموں کشمیٖر کٮ۪ن علاقَن شُمال پٮ۪ٹھٕ جنوٗبَس کُن ترتیٖب سٹاٹِنٛگ فرٛام دِ ناردٲرٕن موسٹ اٮ۪رینٛج دیٖز ٹاونٕز آف جموں اینٛڈ کشمیٖر فرٛام نارٕتھ ٹُو ساوُتھ آپشَن چھِ
A Bandi Pora, B Srinagar, C Udhampur, D Kulgam. Bandi Pora, Srinagar, Udhampur, Kulgam. Vaktos Yuti, 15 second. God wish you a sahi tartib kya was, what was the right order? The sahi tartib was A Bandi Pora, B Srinagar, D Kulgam, C Udhampur, A B D C. Bari awaz takriban koshish karmus sahi jawab dinus god wish you timan khosh nasibun now yimo sahi tartib this the tim che sirf zafar yimo mo sho akhim zan sari khot jaldi jawab dit suchu Sajjad Ahmad. Congratulations. Thanks a lot, sir. Mubarak. Thank you. Thank you made it. Finally, you did it. Bilkul, bilkul. Uskara shukur pans mulis maji mo me dua kor me basa bas tini dua sa jo har. Be Allah taala kun shukur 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 to sanar bas kun. Bilkul, bilkul. Thank you. Ginda khata jo tayar. Bilkul, bilkul. Nerve thil. Bilkul. Bole, ye kwaata ginda sari. Let's play. Kus Bani Koshur Karorpaet. Nazin, message him against Orchid Spread, be it Sajjad Ahmad, Munshi Serb, Gibson, Peshikin, Sarkar, Mulazimche, Batamal, Srinagar Padamit. Varia Zad excitement as to him Satoi, hot seat in the suffer Guru complete. Bilkul, bilkul. Actually, Elbo officers are signed, mayors upon Sir Itsuko, the Gazapan, which is put Kuzban Kosher Karur Pitapun, Tachur Karan host Raees Mohiuddin, sir, Matabus, Bilkul, Tuman Sichukora, them six resemble. Eska, excuse which one part, the most Raees Mohiuddin is a great. You should great actor, you should funkar, great funkar in Kashmir. So, which was but impressed. Thank you so much. Thank you so much. Magar bus akshar yatha vanun. Kaise jam ground bhi you are us. Mele ko akshar. Kaise mere spike. Inshallah, khuda se mat se baat bhi yatha se jeet pet. Ishar lekhu toh tamid ho. Ye lekh me akshar magar kar ye yaha ka bohni ishar. Bilkul, bilkul. Irshad. Aamu chus bhi Delhi behne tamis se. Amut chus bi Delhi behni tamis sit. Yemis naav chu Raees. Yemis naav chu Raees. Tamis sit behni sit ma ban bityak Raees. Chusu ak tyut fankar yus chu karor mazak kui. Su chu karan host Kus Bani Koshur Karorpaet. Kya baat hai? Thank you so much. Lach lach fir tuhun chada chada shukriya to yuta time kadun pata sochun to patim. Jeez, Lakhin, thank you so much. Sada sada shukriya. Tushwa, as kunizan you are amit kintu asich bega. Mechamit sister, isme inspiration cha. Acha, sister chamamut. Assalamu alaikum. Assalamu alaikum. Tushwa, steek? Bas shukur. Naav in tabaspan. Safina tabasum. Tushwa, even inspiration. Bilkul. Thank you. Shukriya, meherbani. She was the first person. She was the first person. Game to put a job karna kyotra as a teacher. Bosses as a teacher, Gasan, Khumani Chok, Badgam. Though there was salary 800 rupees only, magar emi kodnas bu kyazki tem so so principal emis jem so so school os tem do temis me che buoy emis chun karam kes ke I passed my graduation then bus pat sa tv chan pat won in temis but pat gozbu to teacher banne to tatis bu 800 rupees niwan tatis zun tankha man ka ki sirf kor picnic a acha tat kor sirf picnic tem pahunch gaye tapai Mechaz, inshallah, varia kathu to aisit karne show us pet. Bagar yahi ummid ke tu zinif zyada khud zyada pahunchi em show pet. Ak karo rupi zinif tu tu benif sain show gwanni karo rupati. Mere ummid thi tu sari khwab gasin pur. Te varia cheez tu zindagi mein zindan. Bollywood shetat isha bird ka thak. Man brontas kya gache suchna pai ke tu Bollywood shetat. Ummid karo bas ritis. Inshallah. Ummid gas hamesh ritis thamin. Pat kya gache kya na gache sugo tan pat. Always be positive. Nazin show pakna ho is bro. Ithe ken rozov gindani game Kus Bani Koshur Karorpaet ba it pad gos ba it pad as turizu uchan Kus Bani Koshur Karorpaet tehund dua shme suit mail smajun particularly me mood cha kara hamesh dua hamesh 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 so gas roz me inshallah maujood inshallah inshallah
سارے بیک لڑی وچہ ون استقبال خیر مقدم تو یت شوس مز یت سو ناؤ کس بنی قشور کرور پت بہ سو میزبان رئیس محی الدین مے سی ونکس ہاٹ سیٹس پہ سجاد احمد منشی صاحب یم زن پیش کن سرکار ملزم روزان بٹ مال سری نگر مگر کی خاص چیز سجاد صاحب پنس زندگی مز کران کس کس تھی گھر اخ لکٹ مکٹ اخ ویڈیو پیکیج اخ نش اس عام ناظرین تم وات کرو کوشش ناظرین تھی وچو اس تھی وچو خاص سجاد صاحب زندگی مز کین وی ہیو دا وی ٹی پلیز مے باسان یہ اصل پلیٹ فارم یم یت ات پلیٹ فارم تاکہ بہ کر ملاقات باقین لکن سی خاص طور کہ رئیس محی الدینس ات یہ اخ ٹیلنٹ بوڑ بار ٹیلنٹ اخیر ہند یہ مے پارنومت پانے نرسری پٹھ لگ بھگ تھرڈس تائیں بس مار تمس دیوان صحیح تمس اس لکھائی کن تہ زیادہ کی اس ونان صرف یل امس غلطی اس گھان زیادہ اس بچہ صبح نیران یہ پھیران اس گرم کرائی مز صرف گندہ کرکٹ کرکٹ سے زیادہ گوڑ پہ سٹاٹ بچپن پان پہ انشاء اللہ بس یسان یہ سارے کھت بلند بارن پروردگار گھس شوب دن تتہ کامیابی گھس دن ماشاء اللہ تم سند فضل کرم ستھ مے باسو تھی واریا زیادہ پنہ ممی ست کلوز کیاز مے ونکس تہ یاد پیوان یم سات فاسٹسٹ فنگر فسٹ تہ کراس کورو تو یم سات مے نش آئیو یو آر سیئنگ تھینک گاڈ اینڈ تھینک یو ممی ایبسلیوٹلی تہند دعا مے ست مالس ماج ہند پٹیکولرلی مے موج چھ کران ہمیشہ دعا ہمیشہ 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 سو گژھہ روز مے انشاء اللہ موجود انشاء اللہ انشاء اللہ سارے اہس ونکس مسرت کہ تھی ہاٹ سیٹس پہ تہ ٹیلی ویژن سکرینس پہ وچان آن چاہے محلہ ولی چاہے رشتہ دار چاہے تہ مول موج آ سارے اہس خوشی ونکس تو اس تک سٹھا خوشی کہ اگر تھی زیادہ کھت زیادہ پونس یم گیم پہ نیو یت پہ پریت کن گیم پن رولس اینڈ ریگولیشنس بہ ون تو جلدی جلدی رولس اینڈ ریگولیشنس تمہیں پہ کرو گیم باضابطہ شروع تھے تو نظر پنس کمپیوٹر سکرینس پہ سجاد صاحب تہوی بروہ کن اخ پونس کل اکہ پہ پندہس تین سوال ات مز سوال نمبر اخ ساس روپیے باپت یہ پکان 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 اس ہور کھسان سوال نمبر پندہ یت زن مول اخ کرور روپیے گیم مز آن تھی زڑاؤ گوڈن پڑاؤ سوال نمبر پانچس پہ یم سات تھی دہ ساس روپیے آن زینمت سوال نمبر اکہ پہ سوال نمبر پانچس تین یس زن گوڈن پڑاؤ ونان ٹک ٹک بیگم گھان حاضر یتھے تھی آپشن بوزان پریت کن سوال جواب دن باپت آن تھی پانچ سیکنڈ 45 سیکنڈس سوال نمبر پانچ پہ سوال نمبر دہس تین دم پڑاؤ یہ دم پڑاؤ سوال نمبر دہس پہ امت آن تھی ترے لچھ وہ ساس روپیے زینمت یہ یت مکمل گھان اوتان دی تھی ٹک ٹک بیگم پریت کن سوال جواب دن باپت 60 سیکنڈ یعنی کہ اخ منٹ 15 سیکنڈ ایکسٹرا یم سات تھی ترے لچھ وہ ساس روپیے زینو دہم سوال کرو تھی پار تمہیں پہ وقت کہیں پابندی روزان گیم مز برو پکن باپت وقت مددگار آسان ضروری یمس تھی مدد ہیو ہیت سانہ طرف روزن تھی ترے مددگار یمن زن لائف لائنز ونان گوڈنچ لائف لائن آڈینس پول ٹیلنٹڈ آڈینس وز وز یمو پن پان پرو کورمت یم دن تھی سوالک جواب دنس مز مدد دم فون اے فرینڈ کس یارس دوست رشتہ دار دپو تھی بس کر تمس سی کت فونس پہ تمس ہوں تھی کت کر 50-50 یت تہ سوالس پہ یہ لائف لائن لگان ات اوڑ گھان نسبہ نسب گھان تر ٹور آپشنس آسان غلط آپشنس غب گھان تر روزان تم مجھ چوز کر گیمس ہوں تھی کن سات کوئٹ کرت کن تہ رقمس پہ کوئٹ کرت تر مجھ یہ فائدہ کہ اس رقم یت پہ تھی کوئٹ کرو سہ رقم تہد آسان نت کن سات غلط جواب گھان نقصان واریا گھان لائف لائن ہند صحیح استعمال کرن یہ تہ باسہ کوئٹ کرن تیت پہ کوئٹ کرن گند خطر تیار سنبھالو مورچہ اس بالکل لیٹس پلے کس بنی کوشر کرور پتی تھی تو نظر گوڈنک پڑاو گوڈنک سوال ساس روپیے باپت سوال نمبر اخ سجاد صاحب تہندس کمپیوٹر سکرینس پہ یمو مز کمہ لفظ معنی قیمت وچ آف دیز ورڈس مینس پرائس آپشنس آپشن اے نرخ آپشن بی نر آپشن سی ند آپشن ڈی نشتر تروس مور بالکل کمر جی آپشن اے نرخ ات پہ تر تو مور بالکل صحیح جواب ساس روپیے تھی زیونمت دون ساسن روپین باپت سوال نمبر زجاد صاحب تہندس کمپیوٹر سکرینس پہ
ڈیش سینا اکھیاں ملانا ششی کپور نی فلم جب جب پھول کھلے کی اکی بتو کی مصر کریو پور What word comes in this line of a song from the Shashi Kapoor film Jab Jab Phool Khile Dash Sena Akhiyan Milana Options se A Ladkiyon B Pardesiyon C Ladkon D Kashmiriyon Pardesiyon Sena Akhiyan Milana It B Ramos Mohr. Kamila ji, option B. Gyavan trai tab duita apad Mohr. Bilkul sahi jawab. Pardesiyon se na akhiyan milana. 2000 rupiya yatas mans. Prasab abhi ak sawal. Sahi blot te ak sawal tab sub kara gunat pand off second kara bat man high kara. Oh yes, you can. Ali sir, I love you. I am here. Mantasha Ifra, Daddy Mummy, I love you. Mushid ma gokha bhai, pachi rishdar. Oh, my dear wife, I love you. Oh. Tick tick babe, come on, that is Begum. How could you forget? Why is kya kya? Mushid tick tick Begum kari. Sir, Tick Tick Begum is so... It's really... Zisas Rupi Toi Chandas Miz. Biaak Sawal, Sawal number 3. Tren Sasan Rupi and Bapat. Sajad Sab, Tundis Computer Screen is Pet. Prah Gasnas Miz, Kya Chu Prah Labzas Mani? What does the word Prah as in Prah Gatsun mean? Options Che. Long Asun, option B Zarpion, option C On Asun, option D Jinatun. Prahagatun. B, being possessed, Jinatun. Jinatun? Jinatun. Khuda Rishan Vaise Imuka Arav Nish. Magar Isra Ho Toit Mohar. Kamila ji, option D, Jinnasun, apet rai thao mohar. Me as thar, me toh computer jes gosna, mein praha gasun. Bilkul sahi jawab, right answer. Me wain toh panas mutalik, panni zindagi mutalik. Mehala ki, Mishu Basan, tu yesi variya lively, tu yesi seta hasmukh insan, panni zindagi mazdi. Bosus, paparan jaan brunwat. Albatta, fadran won me dupun bidyana vayche job. Bidyana, fadran won te bidyana vayche job? Job. Tatmaz kartem, palin jis retirement asti man. Suppose, keltim retire gate 2006 asmaz, 2007 asmaz, 2006, 2007. Unko jo retirement ka amount hai, wo isne kisi ko de diya. Taake iski job laga di. Oh my god. Taake iski job laga di. तो जब उनने वो पैसे दे दिए तो मेरा जहन जो पढ़ाई से थोड़ा सा हिल गया मेरा मैं समझ जॉब में कैच मकाप कर लूँ दी मैं पूर्ण समय मैं मिली जॉब मगर वो एक्चुअली फेक निकला सोस फ्रॉड ऑब्वियसली वो फ्रॉड था तो ऑब्वियसली तो कुछ करा सारी ये इल्तिजा के ऐसे मत किया कीजिए क्योंकि ये हार्ड अर्न मनी होती है आपके बिल्कुल कहाँ थे पोंस ऐसा बिल्कुल बिल्कुल कहाँ थे पोंस ऐसा کہاں تک کم ایسن فراڈ کامین ایش بچے بلکل یہ زمان چونکہ اس فراڈ کامین ہوں سپوئر چھے فراڈ نفر یہ مچہ سان تیتے ٹیلنٹڈ نفر کہ تو ایتر نے فکر ہے کہ توی کت کنی آئے وہ ہندی زالس مز ایسے تمام ناظرینن یہ مٹی یہ شو وچان چھے تمنتی اپیل کران زی یت ناوس پر تیچے وقت اس فراڈ اگا سان کن ساتھ کونی تی فون کالی دیزے انہوں جواب کی ہیں بلکل As the book order should drama. The book goes to order which ne Manonko bola order dikado. Unone order ne dika. Unabola yek confidential. Manabola confidential kya. Apo order dikana. Bucha kustukum select. Unabola up select nayo. Take abmech memeto banker panikar. I was salesman at court. My computer operator from Hapik Kam Kartata. Bo salesman that.
وۄنۍ گوس بہٕ پَنُن اور کورٹَس منٛز واپَس کٲم کَرنہِ. مےٚ دوٚپ بہٕ کیٛازِ کَرٕ وۄنۍ پَنُن وقت ضایع. مگر وین آی ریٖچ دَ کورٹ سَمبڈی کالڈ می ژٕ کَتہِ چھُکھ. مےٚ دوٚپُس بہٕ چھُس کورٹَس منٛز. اُن کو لگا کہِ یہِ اُدری ہے اُسی کورٹ مےٚ جہاں پے آرڈر تھا. تو مےٚ دوٚپُس بہٕ چھُس کورٹَس منٛز تہٕ اوٚن مےٚ مطلب ژٕ یہِ فَٹافَٹ یوٗرۍ ژےٚ چھُے درٛامُت آرڈر. او وَنڈَرفُل مُبارک مُبارک. وٕچھتو کیٛاہ چھُ خۄدا صٲبَن چھُ آسان پرٛٮ۪تھ کانٛہہ چیٖز تھوٚمُت مُتعین کٕہٕنٛدِس قٕسمَتَس منٛز کِتھ کٔنۍ کیٛاہ چھُ واتناوُن سُہ چھُ برابر بیٚیہِ بہتر طٔریٖقَس منٛز واتناوُن. فِلحال تُہٕنٛدِس قٕسمَتَس منٛز 3,000 رۄپیہِ تِم تۄہہِ زیٖنمٕتۍ. 5,000 رۄپیَن باپَتھ پِرٛژھٕ بہٕ تۄہہِ سوال. ناظرین بہٕ یِتھ پٲٹھۍ گوس بہٕ یِتھ پٲٹھۍ آز تُہۍ روٗزِو وٕچھان کُس بَنہِ کٲشُر کَرورپٔتۍ. اچھا تُہۍ ٲسِو سَتاوان پانہٕ ؤنۍ گژھان زَبردست. سۄ چھِ لَڑٲے جِگڑٕ چھِ أسۍ کَران زَبردَست. یُتھُے یہِ بَتہٕ کھٮ۪وان چھِ بہٕ چھُس أمِس ہاوان کینٛہہ. یُتھُے زامَن چھِ کَران بہٕ چھُس أمِس زامَن پَنُن کینٛہہ یَژھان رُکاوُن. یہِ چھِ پَتہٕ گژھان تھوڑا اِرِٹیٹ. ژٕ چھُکھ مےٚ زامَن رُکاوان کیٛاہ چھُ کَران ژٕ دِ بَیا مےٚ تہِ کَرنہٕ. یہِ ماے محبت چھا وٕنہِ تہِ یہِ بِلکُل وٕنہِ تہِ کِنہٕ یہِ گٔے ختم؟ نہ نہ بِلکُل یہِ روزِ برقرار اِنشاء اللہ. خۄش آمدیٖد بیٚیہِ اَکہِ لَٹہِ تُہُنٛد وَسہِ وَنزِ اِستقبال یَتھ شووَس منٛز یَتھ چھُ ناو کُس بَنہِ کٲشُر کَرورپٔتۍ. وٕنکٮ۪س چھِ مےٚ سۭتۍ ہاٹ سیٖٹ پٮ۪ٹھ بید سجاد احمد مُنشی صٲب یِم زَن بَٹہٕ مالنہِ چھِ روزان. 3,000 رۄپیہِ تۄہہِ زیٖنمٕتۍ. گیم پَکناوو برونٛہہ. لایف لاین ترٛشوَے موٗجوٗد. تھٲیتو نظر پَنٕنِس کَمپیوٗٹر سِکریٖنَس پٮ۪ٹھ. سوال نمبر 4 5,000 رۄپیَن باپتھ. سجاد صٲب تُہٕنٛدِس کَمپیوٗٹر سِکریٖنَس پٮ۪ٹھ. عام طور پٲٹھۍ کٔمِس چھِ امیٖر کبیٖر وَنان؟ ہوٗ اِز کامَنلی ریفر ٹُو ایز امیٖر کبیٖر؟ آپشَنٕز چھِ اے سید علی حمدانی، آپشن بی شیخ نور الدین نورانی، سی بلبل شاہ، ڈی سید شہاب الدین. سید علی حمدانی. ترٛاوُس مور کمرو جی. آپشن اے سید علی حمدانی. آفر ترٛٲیِو تۄہہِ مور. بِلکُل صحیح جواب. میٖر سید علی حمدانی رحمتہ اللہ علیہ خانقاہ محلہ شہرِ سرینگرَس منٛز واقع. یِمٕے چھِ بٲنی اِسلام. اگر أسۍ وٕنکٮ۪س مُسلمان چھِ یِمنٕے چھُ گژھان سورُے کرٛیڈِٹ. تہٕ یُس زَن ایران پٮ۪ٹھ سورُے آرکِٹیکچَر یُس زَن کینٛژھا آو پیپر ماشی چھِ باقٕے آرکِٹیکچَر تَمِکۍ بٲنی تہِ چھِ یِمٕے. سُہ تہِ آو یِہِنٛدِ ذٔریعہٕ ایران پٮ۪ٹھ. 5,000 رۄپیہِ تُہٕنٛدِس چَندَس منٛز. بہٕ پرٛژھو تۄہہِ بیٛاکھ سوال. یہِ آسہِ 10,000 رۄپیَن باپتھ. تَمہِ پَتہٕ گژھِ ٹِک ٹِک بیٚکَم ہَنا لوٚژ پَہَن. پرٛژھ بہٕ سوال. بِلکُل. تھٲیتو نظر پَنٕنِس کَمپیوٗٹر سِکریٖنَس پٮ۪ٹھ. 10,000 رۄپیَن باپتھ سوال نمبر 5 تُہٕنٛدِس کَمپیوٗٹر سِکریٖنَس پٮ۪ٹھ. یِمو منٛز کُس اَکھ چھُنہٕ آی پی ایل ٹیٖم؟ وِچ آف دیٖز اِز ناٹ این آی پی ایل ٹیٖم. آپشَنٕز چھِ اے مُمبَے اِنڈیَنٕز، بی راجستھان رایَلٕز، سی سَن رایزٲرٕس حیدرآباد، ڈی حیدرآباد ہَنٹٲرٕس. It's Hyderabad Hunters. Kus option? Option D. Option D? Option D. Kamiro ji, option D, Hyderabad Hunters. Aapar trahi tha more. Tushwa cricket vichhan? Bilkul. Alag recently IPL. Tushpaan ti gindan. Tushpaan ti gindan. Vichhan ti. Favorite team? Favorite team? Uchhe mein Pakistan. Pakistan is the favorite team. Yes. Bilkul sahi jawab. Absolutely right answer. حیدرآباد ہَنٹٲرٕس تہِ چھُ ٹیٖم یِم تۄہہِ باسہِ کہِ مگر آی پی ایل یِم چھِ کِرکٹ ٹیٖم کینٛہہ. اِٹس اےٚ بیڈمِنٹَن ٹیٖم. بِلکُل. سوال نمبر 6 10,000 رۄپیَن باپتھ سجاد صٲب تُہٕنٛدِس کَمپیوٗٹر سِکریٖنَس پٮ۪ٹھ. کٔمِس مزاحیہ کِردارَس پٮ۪ٹھ چھُ یہِ بٲتھ فِلماونہٕ آمُت؟ وِچ کمیڈِیَن ہیز دِس سانٛگ بیٖن پِکچَرایزڈ آن؟ اَکھ آواز یی توتہِ تام. أسۍ بوزناوو تۄہہِ اَکھ آڈیو اَکھ. تۄہہِ چھُ وَنُن یہِ بٲتھ کٔمِس کمیڈِیَنَس پٮ۪ٹھ چھُ آمُت فِلماونہٕ. آواز بوزنٲیِو تۄہہِ. کین وی ہیو دَ آڈیو پٕلیٖز. سر جو تیرا چکرائے کیا دل ڈوبا جائے آجا پیارے پاس ہمارے کاہے گھبرائے کاہے گھبرائے. مالش تیل مالش. یُس یہِ تیل مالِش وَنان چھُ یہِ چھا أمۍ سُنٛد کَرُن ڈِٹیکٹ کِنہٕ یُس اَمہِ برونٛٹھ اوس؟
بالکل یہِ چھُ دۄشوے یہِ چھُ سیم پٔرسَن سیم پٔرسَن پٔر صاحب آپشَنٕز تھٲیتو نظر پَنٕنِس کَمپیوٗٹر سِکریٖنَس پٮ۪ٹھ تُہٕنٛدۍ آپشَنٕز تُہٕنٛدِس کَمپیوٗٹر سِکریٖنَس پٮ۪ٹھ آپشَن اے محموٗد آپشَن بی بھگوان دادا آپشَن سی جانی واکَر آپشَن ڈی کیسٹو مُکھرجی کیٛاہ آیڈیا جانی واکَر یِہوے چھا آیڈیا جانی واکَر ترٛاووس مۄہر تیٚلہِ بِلکُل کَمرو جی آپشَن سی جانی واکَر اَپٲرۍ ترٛٲیِو تُہۍ مۄہر تُہۍ چھُوا فِلمٕز وٕچھان فِلم چھُ وٕچھان اَمہِ فِلمہِ ہُنٛد چھا تۄہہِ کانٛہہ آیڈیا جانی واکَر چھُ مےٚ گژھان کِلِک تھوڑا یہِ چھا تۄہہِ کِلِک گژھان کِلِک چھُ مےٚ گژھان جانی واکَر کیٛازِکہِ تیل مالِش سُہ کَران سُہ مَستَس تَمہِ ساتہٕ یی کَران سُہ جانی واکَر محموٗد ما تۄہہِ محموٗد تہِ چھُ کمیڈِیَن محموٗد تہِ چھُ مگر جانی واکَر چھُ آواز باسے تٔمِس ٲسٕے محموٗدَن ٲس نہ کینٛہہ نہ بِلکُل صحیح جواب فِلمہِ ہُنٛد ناو پیاسا سٮ۪ٹھاہ مشہوٗر سانٛگ سَر جو تیرا چَکراے تیل مالِش گِنٛدنہٕ خٲطرٕ تَیار بِلکُل حظ وُہ ساس رۄپیہِ تُہٕنٛدِس چَندَس منٛز سوال نمبر سَتھ ژَتجِہَن ساسَن رۄپیَن باپَتھ سجاد صٲب تُہٕنٛدِس کَمپیوٗٹر سِکریٖنَس پٮ۪ٹھ راتہٕ کرٛیٖل کَمہِ قٕسمُک جانوَر چھُ ٹُو وِچ اینِمٕل کٕلاس ڈَز اَ بیٹ بِلانٛگ آپشَنٕز چھِ A bird, B mammal, C insect, D reptile. B mammal. تُہۍ چھِو مےٚ تِتھ کٔنۍ وَنان زَن وَنہٕ بہٕ آ بِلکُل B mammal. ترٛاووس مۄہر بِلکُل شور بِلکُل کبیٖرو جی آپشَن B mammal اَتھ پٮ۪ٹھ ترٛٲیتو مۄہر تۄہہِ کیٛاہ سَبجَکٹ چھِ ٲسۍ مٕتۍ ساینَس ساینَس تُہۍ چھِ آسان پوٚرمُت پوٚرمُت چھُ مےٚ یہِ میمل یُتھُے مےٚ تۄہہِ بیٹ ووٚن تُہۍ ٲسِو سونٛچان کیٛاہ میمل میمل اوسُس بہٕ کَران أنٛدرٕ کِنۍ وَنان اوسُس میمل چھُ یہِ کیٛازِکہِ بِلکُل صحیح جواب بِلکُل چھُ یِتھَے کٔنۍ گِنٛدُن لایف لاینَن چھُ مگر صحیح استعمال کَرُن ییٚمہِ ساتہٕ تۄہہِ باسہِ تُہۍ چھِو نہٕ شور تُہۍ چھِو نہٕ کانفِڈنٛٹ کِہیٖنۍ بِلکُل راتہٕ کرٛیٖل ییٚمِس أسۍ انٛگریٖز پٲٹھۍ بیٹ چھِ وَنان حالانکہِ یہِ چھُ باسان وُڑوُن جانوَر اِنسان چھُ یہِ ہیٚکہِ بٲڈ ٲسِتھ مگر یہِ چھُ میمل وقتَس چھُ پَرُن لیکھُن تہِ بکار یِوان وقتَس کیٛاہ یہِ چھُ پرٛٮ۪تھ ساتہٕ اِنسانَس بکار بِلکُل علم چھُ گاش یہِ چھُ أچھَن ہُنٛد پَزی گاش یہِ چھُ نوٗن بِلکُل ژَتجی ساس رۄپیہِ تُہٕنٛدِس چَنٛدَس منٛز بیٛاکھ سوال یی شیٖتَن ساسَن رۄپیَن باپَتھ تَیار بِلکُل اَمہِ برونٛہہ کہِ بہٕ پرٛژھ تۄہہِ سوال مےٚ ؤنۍتو پنٛنِس بَچپَنَس مُتعلِق کینٛژھا بَچپَنَس منٛز اوسُس بہٕ واریاہ ناٹی اوسُس بہٕ شَرارتی اوسُس بہٕ أسۍ ٲسۍ گژھان بَچپَنَس منٛز دربار موسی فادرٕ سۭتۍ جوٚم ٲسۍ گژھان فادر صٲب اوس اَسہِ تُلان اَسہِ سُلی اَسہِ اوس آسان نیرُن 6 بَجے سُہ اوس تُلان اَسہِ 12 بَجے تُہۍ روٗزِو ریڈی کیٛازِکہِ سُہ اوس دَپان اگر بیگٲری تہِ گژھِ گژھُن کَرنہِ گۄڈَے سُہ گژھِ سُلی گژھُن کَرنہِ أسۍ ییٚلہِ تور ٲسۍ واتان جوٚم وٕنہِ اوس آسان صُبحٲے یِنَے بہٕ اوسُس صُبحٲے نیران بیٹ ہٮ۪تھ تہٕ بال ہٮ۪تھ گِنٛدنہِ کِرکَٹ تہٕ بیٚیہِ اوسُس بہٕ یہِ چھِ مےٚ سِسٹَر أمِس اوسُس نہٕ بہٕ سَتاوان سَکھ اچھا تُہۍ ٲسِو سَتاوان آ اَسہِ ٲسۍ پانہٕ ؤنۍ گژھان زَبردَست سۄ چھِ لَڑٲے جِگڑٕ چھِ أسۍ کَران زَبردَست یُتھُے بَتہٕ کھٮ۪وان چھِ بہٕ چھُس تِم ہاوان کینٛہہ یُتھُے زامَن چھِ کَران بہٕ چھُس تِمَن زامَن پَنٕنۍ کینٛہہ یژھان رُکاوُن یہِ چھِ پَتہٕ گژھان تھوڑا اِرِٹیٹ ژٕ چھُکھ مےٚ زامَن رُکاوان کیٛاہ چھُ کَران ژٕ دِ بیا مےٚ تہِ کَرنہٕ یہِ ماے محبت چھا وٕنہِ تہِ یہِ بِلکُل چھا وٕنہِ تہِ کِنہٕ یہِ گٔے ختم نہ نہ بِلکُل یہِ روزِ برقرار اِنشاء اللہ ژَتجی ساس رۄپیہِ تۄہہِ زیٖنمٕتۍ شیٖتَن ساسَن رۄپیَن باپَتھ پرٛژھا بہٕ سوال بِلکُل تھٲیتو نظر پَنٕنِس کَمپیوٗٹر سِکریٖنَس پٮ۪ٹھ سجاد صٲب شیٖتَن ساسَن رۄپیَن باپَتھ گیمہِ ہُنٛد سوال نمبر 8 تُہٕنٛدِس کَمپیوٗٹر سِکریٖنَس پٮ۪ٹھ فرٛو مٲلہٕ کٔمِس صوٗفی بُزرگ سٕنٛدِس یومہِ وِصالَس پٮ۪ٹھ چھُ مَناونہٕ یِوان ٹُو مارک دِ ڈیتھ اینِوَرسری آف وِچ صوٗفی سینٛٹ اِز دِ فرٛو میلا اوٚبزٔرو آپشَنٕز چھِ اے شیخ العالم بی بابا لطیف الدیٖن سی بابا زین الدیٖن ڈی
بابا بامودین فرو بابا زین الدین تۄہہِ چھا باسان آپشن سی چھُ باسان بابا زین الدین بابا زین الدین اگر تُہۍ ؤنِو ترٛاووس مۄہر لایف لاین ٹِک ٹِک بیگم سجاد صٲب چھُ وَنان رَژھ کھنٛڈ چھُ کَتہِ تام یِمَن کَنفیوٗجَن یِم چھِ وَنان کہِ بہٕ نِمہٕ ییٚمہِ سوال باپَتھ پَنٕنۍ لایف لاین کۄس ہِش لایف لاین کٔرِو تُہۍ اِستعمال کۄس ہِش لایف لاین آڈینس پول آڈینس پول اوکے آڈینس بیٚیہِ اَکہِ لَٹہِ تُہٕنٛدٮ۪ن فیکٮ۪ن پٮ۪ٹھ ذِمہٕ دٲری بہٕ پرٛژھٕ تۄہہِ سوال جواب دِنہٕ باپتھ آسَن تۄہہِ صرف 30 سیکنٛڈ سوال چھُ فرو مٲلہٕ کٔمہِ صوٗفی بُزرگ سٕنٛدِس یومہِ وِصالَس پٮ۪ٹھ چھُ مناونہٕ یِوان آپشَن چھِ آپشَن اے شیخ العالم آپشَن بی بابا لطیف الدین آپشَن سی بابا زین الدین آپشَن ڈی بابا بام الدین واک سپُد شروٗع وۄنۍ آپشن اے 2% آپشن بی 6% آپشن سی 54% آپشن ڈی 14% آی وُڈ لایک ٹُو گو وِتھ آڈینس گو وِتھ آڈینس بِلکُل آپشن سی ترٛاووس مۄہر کمیٖرو جی آپشن سی بابا زین الدین اَتھ پٮ۪ٹھ ترٛٲیِو تُہۍ مۄہر زانٛہہ آسان یِم غلط آلویز رایٹ تھینک یوٗ آڈینس مُبارک 60,000 رۄپیہِ زیٖنِو تۄہہِ کَنگریچُلیشَنٕز پٔتی چھِو تُہۍ گۄڈٕ پٮ۪ٹھَے وۄنۍ بٔنِو تُہۍ اَمہِ پَتہٕ یُس سوال یی سُہ بَنایہِ تۄہہِ لَکھ پَتی بِلکُل گِنٛدنہٕ خٲطرٕ تَیار بے شَک ناظرین بہٕ یِتھ پٲٹھۍ گوس بہٕ یِتھ پٲٹھۍ آسہٕ تُہۍ روٗزِو وٕچھان کُس بَنہِ کٲشُر کَرورپٔتۍ ہَمنے تو اُن سے پیار کیا تو کیا بُرا کیا उसने भी दिल पे वार किया तो क्या बुरा किया अब मैं सोचता हूँ यकीन कैसे दिलाऊं उसे हाथ अपना हमने काट लिया तो क्या बुरा किया ویلکم بیک تۄہہِ سارنٕے بیٚیہِ اَکہِ لَٹہِ خۄش آمدیٖد یَتھ شووَس منٛز یَتھ چھُ ناو کُس بَنہِ کٲشُر کَرورپٔتۍ مےٚ سۭتۍ چھِ وٕنکٮ۪س سجاد احمد مُنشی صٲب یِم زَن بَٹہٕ مالنہِ سرینگرٕ چھِ روزان گیم برونٛہہ کُن پَکناونہٕ خٲطرٕ بِلکُل تیار 60,000 رۄپیہِ تۄہہِ زیٖنمٕتۍ اَمہِ پَتہٕ بٔنِو تُہۍ لَکھپتی 160,000 رۄپیہِ یی تُہٕنٛدِس چَندَس منٛز مےٚ ووٚن تۄہہِ یُس تۄہہِ مےٚ ووٚنوُ کہِ کینٛہہ اشعار یِم تۄہہِ بوزنٲیِو تُہۍ چھُوا لیکھان شٲعری وٲری کَران بِلکُل تَمہِ برونٛٹھ یہِ وَننہٕ خٲطرٕ یُتھُے بہٕ ییٚتٮ۪تھ اوسُس بِہِتھ ییٚتٮ۪تھ فِنگَر فٔسٹ گِنٛدان بہٕ اوسُس دَپان بہٕ یِمہٕ اَتھ سِٹیجہِ پٮ۪ٹھ بہٕ وٕچھَن یہِ رئیٖس محدیٖن سامنے آمنے سامنے اَتٮ۪تھ تہِ ٲسِو مےٚ بہٕ اوسُس کَران تُہۍ ایٚکٹ تُہۍ ٲسِو یِتھ پٲٹھۍ تھاوان یہِ کھۄر تہٕ یہِ بہٕ اوسُس دَپان بہٕ تہِ کھَژٕ بہٕ تہِ تھاوٕ یِتھَے پٲٹھۍ یِتھ پٲٹھۍ تُہۍ تھاوان چھِ یہِ مگر مےٚ ٲسِو نہٕ تُہۍ یِوان اَتھِ کینٛہہ تُہۍ ٲسِو نہٕ ایلاین مےٚ ٲسِو نہٕ تُہۍ اَتھِ یِوان کینٛہہ بہٕ اوسُس پَتہٕ وٕچھان وۄنۍ تُہٕنٛدِ یِمَن کھۄرَن کُن تُہۍ کِتھ پٲٹھۍ چھُو یہِ تھاوان بہٕ تہِ تھاوٕ ہا یِتھَے پٲٹھۍ یہِ تہٕ بہٕ سَنیوس وۄنۍ کہِ ناظرین اگر تُہۍ وٕچھان چھِو وۄنۍ چھِ مےٚ پَنٕنٮ۪ن کھۄرَن تانۍ تھاوُن کُس چھُ وَنان دیٖواروں کے کان ہوتے ہیں یہاں تو آنکھیں سیدھے دیکھ رہی ہیں ماشاء اللہ اللہ نے ان کو دیا ہے تو ان سے دیکھنا ہی ہے اور وہ بھی ایسی پرسنالٹی جو کشمیری یُس کٔشیٖر ہِنٛز اَکھ سۄ پٔرسنیلٹی چھےٚ ییٚمِس وٕنکٮ۪س سٲری چھِ چاہان شُکریہ اِنکلوٗڈِنٛگ می ذرا نواز ذرا نواز شیٖتھ ساس رۄپیہِ تۄہہِ زیٖنمٕتۍ 160,000 رۄپیہِ باپتھ سوال سوال نمبر 9 سجاد صٲب تُہٕنٛدِس کَمپیوٗٹر سِکریٖنَس پٮ۪ٹھ یِمو منٛز کُس ایواڈ آو سۄرگہٕ وٲسۍ بھوپین ہزارِکَس 2010 منٛز دِنہٕ
Which of the following honors has been conferred on the late Bhupen Hazarika in 2019? Options che: A. Padma Bhushan, B. Padma Shri, C. Asum Ratna, option D. Bharat Ratna. Padma Bhushan, Padma Shri, Asum Ratna, Bharat Ratna. Bharat Ratan. Bharat Ratan. Bharat Ratan? Bharat Ratan. Option D. Option D. Sure? Sure. You are confident? Confident. Travos more? Bilkul. Emma Basan, lifeline vagera kinna, Zurachan. Okay, Kambiroji, option D. Bharat Ratna, Apartraita Mohar. जल्दबाजी में गई पद्म भूषण तो भारत रत्न भारत रत्न पद्म भूषण तो भारत रत्न भारत रत्न अवार्ड तो अच्छा कुंजा है हालांकि ये रीसेंट एक्टिविटीज खबरें मजबूत जो मैं खबरें मजबूत पूछ मत आई न्यूज़ में पूछ मैं भारत रत्न Lakhpati! 8,000 rupees! Hindustanuk sari khod bod bar civilian award. Bharat Ratna. Yav Bhupen Hazarikas zasat kunvas mazdin. To yas khabar bilkul sahi buzmiz. That says aksar afwai boza. Bilkul. 8,000 rupees. To yas basan ki I'm si thek kya kam ash nirit. Bilkul kyaz na. حالانکہ وہ چھو یہ رقم کمی بالکل اخلا شیر ساس روپی ز لائف لائن چھو تہ اتھے کے موجود بالکل تہ پر فیم بورڈ میں شاعری ہن شوق اس میں بچپن پٹھے بو سو شاعری لکھا بو سو میں شوق کہ مین کان یس ب غزل چھس ب لکھا یہ گوس کا سنگر گاون سپوز جگدیت سنگھ اتھے پٹ اس ب یسان یہ گوس کہاں کا گاون اچھا بہ کرا جگدیت سنگھ فون سو گس مین غزل گیون یہ گا سپر ہٹ سو غزل اس پہ میں سناؤں بالکل بالکل چل ہم نے تو ان سے پیار کیا تو کیا برا کیا اس نے بھی دل پہ وار کیا تو کیا برا کیا ارے اب میں سوچتا ہوں یقین کیسے دلاؤں سے اب میں سوچتا ہوں یقین کیسے دلاؤں سے ہاتھ اپنا ہم نے کاٹ لیا تو کیا برا کیا ہاتھ اپنا ہم نے کاٹ لیا تو کیا برا کیا ہم نے تو درد دل انہیں بتا دیا مگر ہم نے تو درد دل انہیں بتا دیا مگر شرما کے منہ چھپا لیا تو کیا برا کیا واہ واہ شرما کے منہ چھپا لیا تو واہ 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 یہ اس پنکی شو میں تو اگر یہ گیوہ جاگرین سنگھ یہ گچھا سپر ہٹی گا واہ ماشاءاللہ تو اچھے پانا سے سٹڑا خوبصورت آواز اگر تو یہ گچھے کنجائی ہیچن خطر کیا پتا نیکس ٹائم اسے تو یہ بڑھ بارہ سنگر بنے میں تھینک یو تھینکس فور میں بنتا ہوں تو امیوک شاہ کہاں خاص کا سیکرٹ ما چھات پیت کی نا سیکرٹ چھن کی البتا میو شو کی بس لکھا کیز کہ بس بوزان تیم غزل سپوز گلشن کی فقط پھولوں سے نہیں کانٹوں سے بھی زینت ہوتی ہے ایسے ہی میں لکھتا تھا تو بہت سوچ لکھا کشیر موسیقی تو خوش کرا تو اس میں کی میں لکھ متاک اسے نظم مت اسن سٹھا غم کرو نہ اش کم خدای سن نو پنس دلس مز کرو اس آز جی تمس خدایس کڑو چس ون یمی زال من ودان ودان ون سٹھا چشہار ونو خدایس چ بول سا مین زار چھس بے کار چھک مددگار خدایا چ بوز مین زار کیا بات ہے واہ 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 ون چھ مے باسان نا سو ایز ان فیلنگ خوشی یپر چھ شار یپر چھ اشار ویل پلیڈ ویل پلیڈ اخلا شیر ساس روپے تو اندس چندس مز رئیس صاحب برامن تو ایکٹنگ ونت پتہ بہما ایتت نہ بہما
تُہۍ چھُو مےٚ ڈالان بہٕ چھُس دَپان تُہۍ تُہۍ چھُو مےٚ ڈالان تُہۍ چھُو گژھان تُہۍ چھُو دَپان تُہۍ گِنٛدِو جلدی یہِ کَڑِ ہا مےٚ جلدی ییٚتہِ تہٕ نہ نہ بہٕ چھُس دَپان تُہۍ اَسہِ گوٚژھ نہٕ وقت مۄکلُن جلدی جلدی بہٕ چھُس دَپان تُہۍ زیٖنِو جلدی پونٛسہٕ کیٛاہ چھُ تۄہہِ ہاوُن تَمہِ پَتہٕ پِرٛژھا بہٕ تۄہہِ سوال رے صٲب یُتھُے اٮ۪کٹِنٛگ یِم یِوان چھِ یور ییٚتٮ۪تھ بِلکُل تُہنٛزٕے اَسلام علیکُم ناظریٖن بہٕ چھُس رئیٖس محی الدیٖن تُہۍ چھُو وٕچھان سُہ شو یَتھ ناو چھُ کُس بَنہِ کٲشُر کَرورپتی یہِ چھُو تُہۍ وٕچھان پنٛنہِ فیورِٹ چَنلہِ یَتھ ناو چھُ کٲشِر چَنَل أسۍ چھِ گِنٛدان یہِ شو اَسہِ مےٚ چھِ یہِ وٕنۍکٮ۪س گِنٛدان سوری آی ٹرٛایڈ وۄنۍ آسہِ تۄہہِ باسیومُت کہِ یہِ کوتاہ ڈِفِکَلٹ چھُ اَتٮ۪تھ بِلکُل وۄنۍ وَنہٕ بہٕ جلدی جلدی ناظرین تُہۍ چھِو وٕچھان یہِ شو یَتھ ناو چھُ کُس بَنہِ کٲشُر کَرورپتی مےٚ سۭتۍ چھِ وٕنۍکٮ۪س سجاد مُنشی صٲب بِہِتھ ہاٹ سیٖٹ پٮ۪ٹھ 1,60,000 رۄپیہِ تۄہہِ زیوٗنمُت سوال نمبر 10 دوٚیمہِ پڑاوُک 3,20,000 رۄپیہِ باپتھ تُہنٛدِس کَمپیوٗٹر سِکریٖنَس پٮ۪ٹھ یِمو منٛز کَمہِ کھٮ۪نُک ناو چھُ اَکہِ فارسی لفظہٕ پٮ۪ٹھ درٛامُت ییٚمیُک مطلب تٔلِتھ یا بُزِتھ چھُ Which of these dishes gets its name from the Persian word for fried or roasted? Options are A. Korma B. Kofta C. Biryani D. Keema Korma آپشَن اے شور اگر رِسک تۄہہِ نیٖوٕ ییٚتہِ ہیٚکہِ گڑبڑ گٔژھِتھ تۄہہِ چھِ زٕ لایف لاینہِ موٗجوٗد لایف لاین اوکے ٹِک ٹِک بیگم سجاد صٲب چھُ وَنان بہٕ نِمہٕ ییٚمہِ سوال باپتھ پَنٕنۍ دوٚیِم لایف لاین کۄس ہِش لایف لاین کٔرِو تُہۍ استعمال فِفٹی یَتھ سوالَس پٮ۪ٹھ کٔرۍ تو فِفٹی فِفٹی لایف لاین لوگو یِم زَن زٕ غلط آپشَنٕز چھِ تِم ہٹٲیتو او ماے گاڈ بِریانی کیٖما کُنوُہ سیکنڈ جلدی چھُ سونٛچُن کیٛاہ چھُ کَرُن کیٖما ترٛاوُس مور کَمرو جی آپشَن ڈی کیٖما اَپٲرۍ ترٛٲیتو مور تۄہہِ دِتوا دُکھٕے لایف لاین اکھ ٲس وٕنہِ موٗجوٗد 1,60,000 رۄپیہِ اگر غلط جواب گوٚو 1,50,000 رۄپیہِ ہٲرِو تُہۍ تُہۍ وٲتِو 10,000 رۄپیہِ یہِ رۄبَن آسہِ تھوٚمُت لیٚکھِتھ میٲنِس تقدیٖرَس تہِ واتہِ افسوس غلط جواب بِریانی آپشَن سی واز اَ رایٹ آنسَر اَکھ لایف لاین ٲس وٕنہِ تہِ موٗجوٗد یَپٲرۍ ٲس ٹِک ٹِک بیگم واریاہ تیز پَکان اوف سٮ۪ٹھاہ پھیوٗر مےٚ پھیوٗر سٮ۪ٹھاہ کیٛازِ 1,50,000 رۄپیہِ گوٚو نۄقصان مگر یہِ چھُ گیمہِ ہُنٛد اصوٗل بِلکُل یَتھ منٛز ہٮ۪کو نہٕ أسۍ کِہیٖنۍ تہِ کٔرِتھ جواب اوس صحیح بِریانی کیٛازِ بِریانی چھُ پٔرشَن لفظ ییٚمیُک مطلب چھُ فرٛایڈ اینٛڈ گرٛلڈ مگر گیمہِ ہُنٛد دستوٗر چھُ یِہوٚے غلط جواب اَکھ غلطی مطلب ٲخری غلطی تُہٕنٛز سِسٹَر تہِ ہٮ۪کہٕ ہا بہٕ پِرٛژھِتھ یہِ کیٛاہ چھُ وٕنۍکٮ۪س باسان 1,50,000 دۄشوَے چیٖز گٔے یِکوَٹَے بہٕ ہسا اَمہِ کھۄتہٕ زیادٕ خۄش کہِ اگر یہِ ہوٗٹَر بَجہِ ہے تۄہہِ آسان 1,60,000 رۄپیہِ آسہِ ہا تُہٕنٛدِس اَتھَس منٛز بہٕ ہسا تَمہِ کھۄتہٕ زیادٕ خۄش یہِ چھُ بوٚڑ بار پٕلیٹفارم بہٕ ووتُس یور توٚتانۍ بٕتھِ کَنۍ مےٚ گِنٛزٕ گیم تۄہہِ سۭتۍ مےٚ زیوٗنا وۄنۍ کینٛہہ نہ زیوٗنا مےٚ ووٚنوُ تۄہہِ سٹاٹسٕے کہِ دیٹ ڈزنٹ میٹر آی کنگریچُلیشنٕز تھینک یوٗ سٮ۪ٹھاہ سٮ۪ٹھاہ مُبارک توتہِ 10,000 رۄپیہِ ناظرین کُنہِ ساتہٕ چھِ گیم یہِ تہِ کَرناوان اینڈَس چھُ اِنسانَس پَزی پَتہٕ دِل دُکھان
مگر کیا کرو یہ دستور یہ گیم ہن تے وقت تو یہ دستور کی تھی نو چھ بجان یہ پروگرام کو وقت چھ ختم سبدان بعد چھ سار نے یاد اس سار نے تھے جو پنن دوائی خرن مز یاد تے شامل خوش روزیو آباد روزیو شاد روزیو وچھان روزیو ڈی ڈی کشیر وچھان روزیو کس بانی کشور کروڑ پھٹ ناظرین مے بروکن اکین ٹور تو بیند ز گیم مز بچے شے کھلاڑی تم یم زن مے ستی گیم پکناون برو مگر تو سارن پتہ یمن تہ پتہ کہ یمو مز صرف اک سو نفر اس ہاٹ سیٹس تان پن سفر مکمل کر نظر پنن کمپیوٹر سکرین پہ کان تھو مے کن تو سارن باپت فاسٹسٹ فنگر فسٹک سوال تہندین کمپیوٹر سکرین پہ Thank you.